لا یستوی، کمپٹیشن چھُ، مقابلہٕ چھُ جنتین تہٕ جہنمین۔ کامیاب جنتی، ناکام جہنمی۔ لا یستوی اصحاب النار و اصحاب الجنہ۔ اور رب سٕنٛدِ طرفہٕ چھُ فٲصلہٕ، اصحاب الجنۃ هم الفائزون۔ جہنمس گژھن وٲلۍ تہٕ جنتس گژھن وٲلۍ ہٮ۪کن نہٕ زانٛہہ تہِ برابر تہٕ یکساں ٲسِتھ۔ جنتس گژھن وٲلۍ، جہنمس گژھن وٲلۍ، یِم ہٮ۪کن نہٕ زانٛہہ تہِ برابر ٲسِتھ۔ کیازِ؟ اصحاب الجنۃ هم الفائزون۔ جنتس گژھن وٲلۍ چھِ در حقیقت کامیاب۔ إن الحمد لله نحمده ونستعينه ونستغفره، ونعوذ بالله من شرور أنفسنا وسيئات أعمالنا. من يهده الله فلا مضل له، ومن يضلل فلا هادي له. وأشهد أن لا إله إلا الله وحده لا شريك له، وأشهد أن محمدا عبده ورسوله. يا أيها الذين آمنوا اتقوا الله حق تقاته ولا تموتن إلا وأنتم مسلمون. يا أيها الناس اتقوا ربكم الذي خلقكم من نفس واحدة وخلق منها زوجها وبث منهما رجالا كثيرا ونساء. واتقوا الله الذي تساءلون به والأرحام، إن الله كان عليكم رقيبا. يا أيها الذين آمنوا اتقوا الله وقولوا قولا سديدا، يصلح لكم أعمالكم ويغفر لكم ذنوبكم، ومن يطع الله ورسوله فقد فاز فوزا عظيما. أما بعد، فإن خير الحديث كتاب الله، وخير الهدي هدي محمد صلى الله عليه وسلم، وشر الأمور محدثاتها، وكل محدثة بدعة، وكل بدعة ضلالة، وكل ضلالة في النار. يقول الله تبارك وتعالى في محكم التنزيل: أعوذ بالله من الشيطان الرجيم. إن الله يأمر بالعدل والإحسان وإيتاء ذي القربى وينهى عن الفحشاء والمنكر والبغي يعظكم لعلكم تذكرون. وأوفوا بعهد الله إذا عاهدتم ولا تنقضوا الأيمان بعد توكيدها وقد جعلتم الله عليكم كفيلا إن الله يعلم ما تفعلون. ولا تكونوا كالتي نقضت غزلها من بعد قوة أنكاثا إلى آخر الآية. اللهم صل على محمد وعلى آل محمد كما صليت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد. اللهم بارك على محمد وعلى آل محمد كما باركت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد. سبحانك لا علم لنا إلا ما علمتنا إنك أنت العليم الحكيم. اللهم علمنا ما ينفعنا وانفعنا بما علمتنا وزدنا علما. رب اشرح لي صدري ويسر لي أمري واحلل عقدة من لساني يفقهوا قولي. رب زدني علما، رب يسر ولا تعسر وأتمم بالخير. بے شمار حمد و ثنا، شکر و سپاس اللہ وحدہ لا شریکس سزاوار، یُس خالق تہٕ مالک، مختار کل تہٕ مدبر الامور، بیش بہا، بے شمار، بے بہا درود و سلام کائنات کِس امام نبی آخر الزمان جناب محمد رسول اللہ صلی اللہ علیہ وسلم پٮ۪ٹھ، یِم اللہ تعالیٰ سٕنٛدۍ ٲخری نبی تہٕ ٲخری رسول، یِمو سٲنۍ رہبری تہٕ رہنمٲیی کٔر ہر ساتہٕ، ہر آن، پرٛٮ۪تھ وقتہٕ مکمل رہنمٲیی، چاہے کانٛہہ تہِ معاملہٕ ٲسۍتن، اعتقادس سۭتۍ تعلق تھاون وول، عباداتن سۭتۍ تعلق تھاون وول، یا تمہِ معاملُک ٲسِن تعلق اخلاقیاتن سۭتۍ اور معاملات ہر کُنہِ اتھ یُس یہِ زندگی ہُک اہم تریٖن معاملہٕ چھُ، یِم درپیش چھِ یِوان یِم حالات أکِس مُسلمانس، ییٚمہِ خٲطرٕ رب العالمیٖنن یہِ اِنسان یتھ دُنیاہس اندر سوٗز، مقصد تخلیق یُس ربن بیان فرمو، وما خلقت الجن والانس الا ليعبدون۔ جِن تہٕ اِنسان آے پٲدٕ کرنہٕ عبادتہٕ خٲطرٕ۔ اور عبادت کِتھ پٲٹھۍ چھِ کرٕنۍ، یہِ طریٖقہٕ ہوو اَسہِ جناب محمد رسول اللہ علیہ الصلوۃ والسلام۔ مُسلمانو، مےٚ چھُ اکھ عنوان دیُتمُت، مرتب کوٚرمُت ییٚتنَس ترتیٖب، مشاريع للعتق من النار، یعنی تِم پلان، تِم منصوٗبہٕ، یِمن منصوٗبن پٮ۪ٹھ عمل کٔرِتھ اَسہِ اللہ تعالیٰ آزاد کرِ از نارِ جہنم۔ کیازِ اہم تریٖن معاملہٕ اوس رمضان المبارکُک۔ ولله عتقاء من النار وذلك في كل ليلة۔ أکِس حدیث اندر چھُ آمُت، افطار وِزِ تہِ اوس رب العالمین واریاہ لوٗکن آزاد کران از نارِ جہنم۔ اور رمضان المبارک کہِ پرٛٮ۪تھ رٲژ اندر اوس یہِ سلسلہٕ جٲری تہٕ سٲری۔ مگر رمضان پتہٕ چھا یہِ سلسلہٕ؟ کیٛاہ أسۍ ہٮ۪کو پنُن پان آزاد کٔرِتھ، کرنٲیِتھ؟ پان ہٮ۪کو نہٕ کٔرِتھ۔ اللہ تعالیٰ سٕنٛدِ اَمہِ جہنم کہِ نارٕ نِش ہٮ۪کوا بٔچِتھ رمضان ورٲے؟ تِم کٕم منصوٗبہٕ چھِ، تِمے چھِ آمٕتۍ آز تھوڑا مرتب کرنہٕ ییٚتنَس۔ کیازِ رب فرماوان، "ولا تكونوا كالتي نقضت غزلها من بعد قوة أنكاثا۔" مکس اندر ٲس اکھ دیوانہٕ خاتوٗن، یُس دۄہس ٲس کتان، دۄہس ٲس کتان ییر، پتہٕ ٲس شامنس ژٹان، ٹُکرٕ ٹُکرٕ کران۔ اللہ تعالیٰ فرماوان، تِتھ مہٕ بٔنِو کینٛہہ۔ تُہۍ مہٕ بٔنِو تِتھۍ، اے مُسلمانو۔ تُہۍ کٔرِو عبادت۔ اور امیر المومنین علی ابن ابی طالب رضی اللہ تعالیٰ عنہ ٲسۍ فرماوان، "كونوا لقبول العمل أشد اهتماما منكم بالعمل۔" اکھ گوٚو عملٕچ خٲہِش، عمل کرٕ ہا بہٕ نیک، امہِ کھۄتہٕ ٲسۍزیو زیادٕ محنت کران، زیادٕ اہتمام کران کہِ عمل گژھِ قبوٗل۔ عمل کرنہٕ نِش زیادٕ ٲسۍزیو محنت تہٕ اہتمام کران، امہِ چیٖزِ ہٕنٛز فکر ٲسۍزیو تھاوان کہِ عمل گژھِ قبوٗل۔ کیازِ اللہ تعالیٰ فرماوان سورہ مائدہ اندر، "انما يتقبل الله من المتقين۔" سارنٕے ہٕنٛز چھُنہٕ کران رب العالمین قبوٗل۔ کران چھِ سٲری، کران چھِ واریاہ۔ اللہ تعالیٰ چھُ متقینن ہٕنٛزے اعمال قبوٗل کران۔ اللہ تعالیٰ چھُ صرف تِہنٛزے اعمال قبوٗل کران یِم متقین آسن، سارنٕے ہٕنٛدۍ نہٕ کینٛہہ۔ ییٚمۍ تہِ عمل کوٚر، بس قبوٗل گوٚو۔ نہ، رب فرماوان، "انما يتقبل الله من المتقين۔" یہِ تقویٰ کیٛاہ گوٚو؟ یہِ اوسا یُتُے کہِ اتھ درٛاو نہٕ اکھ دۄہ تہِ؟ اکھ دۄہ تہِ درٛاو نہٕ، بدلے سٲنۍ حالت۔ رمضان یی بیٚیہِ، یہِ چھُ بالکل گردش پنٕنۍ۔ زمانہٕ چھُ ییٖتِس کالس قیامت یی، یہِ چھُ چلان برابر یِتھ پٲٹھۍ آفتاب چھُ۔ طلوع غروبُک سلسلہٕ چھُ جٲری۔ یہِ گوٚو نہٕ ختم، اَنٛد ہٮ۪تھ مۄکلیو نہٕ۔ البتہ اِنسان، أمۍ کیٛاہ ہیوٚچھ اَتھ رٮ۪تَس اندر؟ أمِس کیٛاہ تربیت میج؟ علی رضی اللہ تعالیٰ عنہ ٲسۍ فرماوان، یُس یہِ اللہ تعالیٰ چھُ صرف کران قبوٗل متقیٖنن ہٕنٛزے اعمال۔ متقی بنُن کیٛاہ گوٚو؟ التقوى الخوف من الجليل۔ تقویٰ گوٚو اللہ تعالیٰ سُنٛد خوف گژھِ پٲدٕ گژھُن۔ والعمل بالتنزيل، یہِ کیٛاہ رۄبن نٲزِل کوٚر، اتھ پٮ۪ٹھ عمل کرُن۔ بہٕ چھُسو بار بار ونان، یِم ٲسۍ تربیت یافتہٕ، آل بیت، آل رسول صلی اللہ علیہ وسلم، تتھ گرانس اندر، تتھ گرس اندر چھُ پلیومُت حضرت علی رضی اللہ تعالیٰ عنہ۔ حضرت علی رضی اللہ تعالیٰ عنہ چھِ تربیت محمد الرسول اللہ صلی اللہ علیہ وسلم ہٕنٛز۔ تہٕ عام طور ییٚلہِ پیغمبر علیہ الصلوۃ والسلام کانٛہہ کتھ چھِ فرماوان، کانٛہہ ارشاد، سُہ چھُ آسان ژھوٚٹ، الفاظ چھِ تَمِکۍ آسان مختصر، مگر چھِ آسان تِم معنی خیز، تِم چھِ آسان کوزے کو سمندر میں بھر دیتا۔ کہ سمندر کو کوزے میں بھر، سمندر کو کوزے میں بھر۔ لۄکٕٹۍ الفاظ، سمندر یِوان پیالس منٛز برنہٕ، سمندر یِوان پیالس منٛز برنہٕ۔ بالکل تُہۍ کٔرِو غور تِمن الفاظ۔ کیازِ فرمو نبی اکرمو صلی اللہ علیہ وسلمو خصوصیاتو منٛز چھِ اکھ خصوصیت، اوتیت جوامع الکلم، مےٚ آیہِ کتھ عطا کرنہٕ، جوامع الکلم، کتھ لۄکٕٹ معنی واریاہ۔ الفاظ مختصر مگر معنی واریاہ۔ اور حضرت علی رضی اللہ تعالیٰ عنہ تتھ خانوادس اندر، تتھ خانوادس اندر تربیت گٔمٕژ۔ تِہنٛزِ کتھِ چھِ واریاہ حکمت واجنہِ کتھ۔ خلیفہ چہارم رضی اللہ تعالیٰ عنہ، خلفائے راشدین رضی اللہ تعالیٰ عنہمن اندر ژوٗرِم خلیفہ، فرماوان، تقویٰ ہسا گوٚو اللہ تعالیٰ سُنٛد خوف۔ مسلمانو، یہِ تھٲیِو دٲرِتھ ہمیشہ اللہ تعالیٰ سُنٛد خوف، ڈر۔ والعمل بالتنزیل، اللہ تعالیٰ ہن کوٚر قرآن رمضانس منٛز نٲزِل، شب قدرِ منٛز نٲزِل، مگر یہِ چھُن کوٚرمُت نٲزِل امہِ موٗجوٗبن تاکہِ تُہۍ کٔرِو اتھ پٮ۪ٹھ عمل۔ والعمل بالتنزیل، تقویٰ بنہِ تیٚلہِ ییٚلہِ قرآنس پٮ۪ٹھ عمل کرکھ۔ والرضا بالقلیل، تقویٰ گژھِ حٲصِل تیٚلہِ، متقی بنہِ انسان ییٚلہِ کمس پٮ۪ٹھ رٲضۍ گژھِ، ییٚلہِ کمسٕے پٮ۪ٹھ تہِ گژھِ رٲضۍ، کمٕے تہِ آسہِ پرواے نہٕ کینٛہہ، رٲضۍ، تن برضا، کمٕے چھُ ادٕ۔ ہل من مزید چھُس نہٕ کینٛہہ۔ کیازِ یُس یہِ انسان چھُ، أمِس چھِ لالچ، یہِ چھُ طمع۔ راتھ اوسُس بہٕ اکھ حدیث پران، فرمو نبی اکرم صلی اللہ علیہ وسلم، صحیح بخاریس اندر، انسان یُس بُڈٕ چھُ آسان، بُزرگ انسان چھُ آسان، بُزرگ انسان ییٚمِس وٲنٛس واریاہ آسہِ، مگر أمِس اندر چھِ زٕ چیٖز جوان گژھان دۄہ کھۄتہٕ دۄہ۔ اکھ گٔے دُنیہٕچ محبت، دُنیہٕچ محبت، وطول الامل، بیٚیہِ زیچھِ زیچھِ خٲہِشات، وۄنۍ کرٕ بہٕ یہِ، وۄنۍ کرٕ یہِ پلان، وۄنۍ کرٕ ہُہ پلان، یِم پلاننگ چھِ أمِس بڑان، یِم چھِ بٔڑۍ گژھان۔ لہذا اتھ پٮ۪ٹھ غور کرُن، کمٕے تہِ آسہِ، پریشان نہٕ گژھُن کینٛہہ۔ والرضا بالقلیل، اور تقویٰ چھُ والاستعداد لیوم الرحیل، تیٲری کرٕنۍ کہ ایک نہ ایک دن مجھے اس دنیا سے جانا، پتہ نہیں کب ہو۔ تیٲری کرٕنۍ برابر۔ تیار ییٚلہِ چھُ گژھان انسان سفرس خٲطرٕ تیار روزُن، یِتھے پٲٹھۍ سفرِ آخرتس خٲطرٕ تہِ روزُن تیار۔ قرض آسہِ، لیکھِتھ تھوو، وصیت تھٲو کٔرِتھ، ؤنِتھ تھوو، تحریر تھٲو، کٲنٛسہِ ہُنٛد نہٕ کھیوٚن کینٛہہ، کٲنٛسہِ ہُنٛد حق نہٕ کھیوٚن۔ امہِ نِش عہدہ برار گژھُن، بری الذمہ روزُن، کوٗشِش کرٕنۍ پوٗرٕ تیٲری کٔرِتھ ییٚمہِ دُنیا منٛز ییٚلہِ نیرٕ، مےٚ پٮ۪ٹھ گژھِ نہٕ بوج آسُن کینٛہہ، مےٚ پٮ۪ٹھ گژھِ نہٕ کٲنٛسہِ ہُنٛد قرض آسُن۔ اور یِم آیتہٕ مےٚ کَرِ تۄہہِ برونٛہہ کُنَتھ، یِم چھِ زٕ آیتہٕ سورہ نحلٕچ۔ یِم ٲسۍ خطبس اندر زیادٕ پہمتھ پران عمر ابن عبدالعزیز رحمۃ اللہ۔ عمر بن عبدالعزیز چھِ تابعینن اندر، صحابہ چھِنہٕ یِم کینٛہہ، لیکن عمر رضی اللہ تعالیٰ کی نسل سے، خاندان، خانواد چھُ حضرت عمر فاروق، ان کا پوتا ہے۔ کمٕے وٲنٛس ٲسٕس، 40 ؤرین۔ تِژھ حکوٗمت کٔرٕن یۄس مثٲلی۔ اَسہِ چھُ وٕنکیٚنَس 60، ژھۄپہٕ کٔرِتھ کٲنٛسہِ چھُنہٕ وَنان۔ 60 وول چھُنہٕ کَتھٕے کَران۔ کوئی تیار ہی نہیں بوڑھا بننے کے لیے آج۔ وۄنۍ پرابلم واللہ، وۄنۍ کیٛاہ بَنہِ؟ اَکھ مسلہٕ چھُ واللہ۔ بٕڈٕ بننہٕ خٲطرٕ چھُنہٕ کانٛہہ تیٲری، وۄنۍ کیٛاہ بَنہِ؟ یہِ ناو یہِ ژھُن نا کٔڑِتھ۔ ہے، بُزرگ آسہِ کینٛہہ، کانٛہہ، اَتھ منٛز کیٛاہ گوٚو؟ پانہٕ فرمو محمد عربیَن، بہٕ بُڈیوس۔ ییٚلہِ اَکہِ صحابن نظر ترٲو ریشہِ مبارکس پٮ۪ٹھ، ییٚلہِ کینٛہہ وال ٲسۍ سفید گٔمٕتۍ، یا رسول اللہ، تُہۍ وٕنۍ جوان، راتھ اوس اکھ 60 وُہُر، سُہ اوس وَنان جوان، چلو ٹھیٖک، کوئی بات، جوان، اللہ تعالیٰ کٔرِنو برکت، برکت کٔرِنو واللہ، أسۍ نہ چھِنہٕ اَتھ۔ ژٕ وَن تہٕ اگر کانٛہہ مَرِ، مےٚ کیٛاہ اَمہِ سۭتۍ؟ مےٚ چھا ژوٗرِم 40 کھیوٚن؟ البتہ بہٕ چھُس وَنان یہِ یی۔ ییٚلہِ پیغمبر ییٚمہِ دُنیا درٛاے، ییٚلہِ تِمن سۭتۍ وفا کٔر، ییٚلہِ دُنیاہن یِم زندگی، یُس یہِ دُنیا چھِ، دُنیاوی زندگی، ییٚلہِ یِم پیغمبرن سۭتۍ وفا کٔرٕن، ژےٚ کَتہِ کٔری وفا؟ رۄبن فرموو، وما الحياة الدنيا إلا متاع الغرور۔ یہِ چھُ دھوکہٕ دِوان، یہِ چھُ فریب دِوان، فریب۔ یِتھ پٲٹھۍ نہٕ کینٛہہ، یہِ چھُ فریبی دُنیا۔ لہذا ییٚلہِ وال کینٛہہ سفید آے وٕچھنہِ، یا رسول اللہ، تُہۍ تہِ حض چھِو بُزرگ گٔمٕتۍ، یا رسول اللہ، وہن منٛز، وشيبتني هود وأخواتها، سورہ ہود پران پران، بیٚیہِ باقٕے سورتہٕ پران پران گوس بہٕ بُزرگ، بہٕ بُڈیوس، بہٕ ٹھِکیوس، سورہ ہود پران پران۔ اَسہِ چھِ تہِ ڈیش ڈیش سۭتۍ۔ اَسہِ کَمہِ سۭتۍ چھِ تہِ؟ پیغمبر فرماوان، شيبتني هود وأخواتها۔ یِمن سوٗرتن اندر زیادٕ پہمتھ عذابُک واقعہٕ چھُ آمُت یا عذابُک تذکر چھُ آمُت، عذابٕکۍ واقعات، تِم پران پران چھِ تہِ محمد۔ اَسہِ تاپس سۭتۍ۔ سانہِ ٲسۍ وَنان، خبر ییٚتہِ چھا وَنان، سُہ چھُ تاپس سۭتۍ چھُ تِم، تاپس منٛز بیٚہان دۄہے دۄہے۔ کٲم ما چھُ کران کانٛہہ چیٖزٕے۔ لہذا 40 ؤرین منٛز کمسٕے وقتس منٛز کٔر یِمو حکوٗمت۔ بعض چھِ وَنان أمِس تہِ خلیفہٕ، خلیفہ راشد چھِ وَنان أمِس، عمر بن عبدالعزیز رحمۃ اللہ۔ پان امن و امان کوٚرُن قٲیِم اللہ۔ خاتوٗن ٲس نیران مشرق پٮ۪ٹھ مغرب سفرس کُنسٕے زٔنِس۔ کانٛہہ خوف اوس۔ زکوٰۃ رٹنہٕ وٲلۍ ٲسۍ فراوانی ٲس۔ تیُتھ عدل و انصاف کوٚرُن قٲیِم۔ دپان اوس، ليس تقوى الله بصيام النهار۔ تقویٰ چھُنہٕ دۄہس روزٕ تھاونہٕ سۭتۍ کینٛہہ۔ ولا بقيام الليل، نہ گژھِ یہِ حٲصِل راتس قیام کرنہٕ سۭتۍ، نہ گژھِ دۄہس روزٕ تھاونہٕ سۭتۍ، نہ گژھِ راتس قیام۔ وۄنۍ کیٛاہ، وۄنۍ کَمہِ سۭتۍ گژھِ؟ دَپان، تقویٰ گژھِ نہٕ نہ روزن سۭتۍ حٲصِل، نہ قیام تہجدس سۭتۍ، تراویح سۭتۍ حٲصِل۔ والتخليط فيما بين ذلك، دۄشوے رلٲوِتھ توٚپتہٕ گژھِ نہٕ تقویٰ حٲصِل۔ ولكن تقویٰ اگر حٲصِل گژھِ، سُہ گوٚو ترك ما حرم الله، یہِ اللہ تعالیٰ ہن حرام کوٚر، سُہ ترٛاو۔ حرام ترک کرُن۔ تقویٰ چھُ گژھان حٲصِل کَمہِ سۭتۍ؟ سِٹِس منٛز وٕچھِو تُہۍ، زیٖٹھ کَتھ ما چھِ؟ حرام ترٛاو، ژٕ چھُکھ مُتقی۔ سگریٹ چھِ حرام، ژٕ ترٛاو، اللہ تعالیٰ سٕنٛدِ رضا خٲطرٕ چھُکھ مُتقی۔ حرام ترٛاو، ژٕ بنیو مُتقی۔ وأداء ما افترض الله، بیٚیہِ ادا کرُن یہِ اللہ تعالیٰ ہن ژےٚ پٮ۪ٹھ فرض کوٚرمُت۔ ژٕ دِ فرض انجام، ژٕ بنیوکھ مُتقی۔ اَسہِ چھا دِوان؟ فرٲیض چھا اَسہِ ادا کران؟ فرٲیضن اندر ما کوتٲہی گژھان؟ لہذا یہِ چھِ انتہٲیی اہم کتھ اتھ بابس اندر۔ تہٕ کِتھ پٲٹھۍ بچو از نارِ جہنم رمضان پتہٕ؟ كيف ننال العتق من النار بعد رمضان؟ رمضان کے بعد ہم کیسے اپنے آپ کو جہنم سے بچائیں گے؟ چونکہ اصلی سٲلِم کینٛہہ چھُ اَمے خٲطرٕ تاکہِ أسۍ بچو از نارِ جہنم۔ اکھ واقعہ چھُ، صحابہٕ صٲب ٲسۍ کینٛہہ، تِمن اوس اکھ امیر، تِم درٛاے سفرس۔ تِمن ووٚن امیرن، ہیو، تُہۍ کٔرِو مےٚ نافرمٲنی، تُہۍ کٔرِو کٲم، تُہۍ أنِو زُنۍ، لٔکٕر کٔرِو جمع، اَمہِ پتہٕ زٲلِو پنُن پان اتھ منٛز۔ پنُن پان زٲلِو تُہۍ اتھ نارس۔ تِمو ووٚن حض تورٕ، اے، اَسہِ اَمے موٗجوٗب مُسلمان بنے، تاکہِ أسۍ بچو نارٕ نِش۔ زلنہِ موٗجوٗب بنے نہٕ أسۍ مُسلمان۔ أسۍ مانوٕے نہٕ یہِ کتھ کہِ ژٕ چھُکھ امیر، البتہ أسۍ پرٛژھو یہِ محمد رسول اللہ۔ تِمو پرٛژھ پتہٕ۔ پیغمبر فرمونکھ صلی اللہ علیہ وسلم، اگر تُہۍ تتھ منٛز، اگر تم اس میں داخل ہو جاتے تو کبھی نہیں نکلتے، نہیں نکلتے۔ انما الطاعة فی المعروف، اطاعت تہٕ فرما بردٲری گٔے معروفس منٛز، یہِ بھلٲیی آسہِ، یہِ معروف آسہِ۔ شریعتس اندر چھِ زٕ چیٖز، معروف تہٕ منکر۔ یہِ تھٲیزیو یاد یِتھَے پٲٹھۍ، معروف، یُس شریعتس اندر معروف چھُ، رٲیِج چھُ، شرعن چھُ جٲیز قرار دیُتمُت۔ منکر گوٚو ییٚمہِ نِش اَسہِ دوٗر۔ معروف تہٕ منکر۔ اَمے موٗجوٗب چھُ رۄب فرماوان بار بار قرآنس اندر، سورہ آل عمران آیت نمبر 185، فمن زحزح عن النار وادخل الجنة فقد فاز۔ کامیاب چھُ دراصل سُے یُس تتہِ جہنم کہِ نار نِش بچہِ۔ کامیاب کُس حض گوٚو؟ رۄبس نِش، اسہِ نِش نہٕ کینٛہہ۔ اسہِ نِش گوٚو، اگر مےٚ آسن بجہِ بجہِ گاڑِ، سٲری کران کُنٛزرِ سلام سلام، أڑۍ کران یِتھ پٲٹھۍ، بیٚیہِ آسہِ یپٲرۍ گۄبل وۄبل سٲری، یہِ چھُ پننُے مےٚ، مگر یہِ آسہِ میٲنسٕے ناوس۔ سٲلِم ایریا آسہِ، زٔمیٖن آسہِ، زِراعت آسہِ، پراپرٹی آسہِ۔ رۄبس نِش چھُنہٕ یہِ کینٛہہ۔ رۄبس نِش چھُ کامیاب یُس تتہِ جہنم کہِ نار نِش بچہِ۔ فمن زحزح عن النار وادخل الجنة فقد فاز۔ بیٚیہِ جنتس منٛز یی دٲخِل کرنہٕ، بیٚیہِ یی جنتس اندر دٲخِل کرنہٕ، یِہوٚے گوٚو حقیٖقی کامیاب۔ وما الحیاة الدنیا الا متاع الغرور۔ چھِنہٕ دُنیہٕچ زندگی مگر دھوکُک سامانہ، دھوکُک۔ بیٚیہِ جایہِ فرمان رب العالمین، مطلب، اَسہِ گوٚوا یُتُے مٔشِتھ، مطلب، رمضان المبارک درٛاو، بس پنُن پان مۄکلاوُن از نارِ جہنم، یہِ گوٚوا مٔشِتھ؟ وۄنۍ چھا بیٚیہِ اَسہِ اَتھ نارس اندر ترٛاوُن تِم اعمال کٔرِتھ، یِم موٗجِب چھِ بنان؟ فرمووُکھ، لا یستوی اصحاب النار و اصحاب الجنہ، اصحاب الجنۃ هم الفائزون۔ خبر بوٗزمُت آسہِ یہِ آیت، بار بار چھُ حض بوزان، لا یستوی، کمپٹیشن چھُ، مقابلہٕ چھُ جنتین تہٕ جہنمین۔ کامیاب جنتی، ناکام جہنمی۔ لا یستوی اصحاب النار و اصحاب الجنہ۔ اور رۄب سٕنٛدِ طرفہٕ چھُ فٲصلہٕ، اصحاب الجنۃ هم الفائزون۔ جہنمس گژھن وٲلۍ تہٕ جنتس گژھن وٲلۍ ہٮ۪کن نہٕ زانٛہہ تہِ برابر تہٕ یکساں ٲسِتھ۔ جنتس گژھن وٲلۍ، جہنمس گژھن وٲلۍ، یِم ہٮ۪کن نہٕ زانٛہہ تہِ برابر ٲسِتھ۔ کیازِ؟ اصحاب الجنۃ هم الفائزون۔ جنتس گژھن وٲلۍ چھِ در حقیقت کامیاب۔ فٲصلہٕ چھُ رۄبہٕ سُنٛد۔ مےٚ چھُنہٕ بٲگراوٕنۍ ییٚتہِ کینٛہہ، مگر أسۍ وٕچھو تھوڑا کینٛہہ تِم وَتہٕ، پلان، لیسن پلان۔ بہٕ چھُس حض تھوڑا تعلیٖم سۭتۍ، اَسہِ چھِ لیسن پلان بَناوان۔ اَتھ چھِ وَنان اُردو پٲٹھۍ منصوٗبہ، تدریٖسی منصوٗبہ۔ تدریٖسی مطلب منصوٗبہٕ، کٕم کٕم چیٖز، کٕم کٕم دُنیٲوی اعتبار تجارت کامیاب کرنہٕ خٲطرٕ چھِ پلان أسۍ کران، چھِ حض کران؟ یہِ پلان، ہُہ پلان، مگر جہنم نِش بچاونہٕ، جہنم نِش بس روزٕ تھٲے، چاہے قبوٗل گژھن یا بس، یہِ درٛاو عیٖد، تَمہِ پتہٕ وٕچھو۔ یہِ چھِ غلط۔ روزٕ چھِ وٕنہِ تہِ، روزٕ مۄکلیٛاے نہٕ۔ مُسلمانو، رمضانٕکۍ روزٕ آسہٕ فرض، لیکن تطوع اور نوافل، یِم نفلی روزٕ چھِ، تِم چھِ وٕنہِ تہِ موجوٗد۔ تَمیُک دروازٕ چھُ بے پتھر، بے پتھر، بے پتھر۔ پٮ۪ٹھ چھُ منع یِتھ پٲٹھۍ پکُن، چھُ یہِ منع، گُناہ چھُ یہِ۔ ڈلان چھُ اِنسان۔ شہرِ صیام، ماہِ رمضان، یتھ اندر روزٕ فرض آسہٕ، سپُد وارٕ کارٕ اختتام، لیکن روزن ہٕنٛدۍ دروازٕ چھِ وُنہِ یلہٕ۔ روزن ہٕنٛدۍ دروازٕ چھِ وُنہِ یلہٕ۔ تِمن اندر چھُ اکھ روزٕ، وُنہِ چھُ شوال۔ مسلمانو، یِمو شےٚ دۄہ آسن نہٕ بٔرمٕتۍ کینٛہہ، تِم کرن اتھ اندر جلدی، کیازِ نیکی اندر گژھِ جلدی کرٕنۍ۔ کیٛاہ پتہ انسان بٮ۪مار گژھِ۔ وُنہِ چھِ 21 شوال چھُ آز، شےٚ دۄہ، فرموو محمد۔ روایت کران ابو ایوب انصاری رضی اللہ تعالیٰ عنہ۔ ناو کیٛاہ؟ نفر کُس چھُ؟ یہِ چھُ میزبان رسول صلی اللہ، أمِس چھِ گٔمٕژ سعادت حٲصِل میزبٲنی ہٕنٛز، ییٚلہِ مدیٖنس اندر تشریف اوٚن محمد عربی صلی اللہ علیہ وسلم۔ یہِ کران روایت کہِ فرموو رسول کریم صلی اللہ علیہ وسلم، من صام رمضان، جس نے رمضان کے روزے رکھے، ثم اتبعه ستا من شوال، پھر اس کے بعد شوال کے چھ روزے رکھے، کان کصیام الدہر، تو یہ پورا سال مسلسل روزے رکھنے کی طرح ہے۔ البتہ کچھ امام اس کو ایسے ہی، مطلب فقہا ابو حنیفہ، امام مالک اس کو مکروہ قرار دیتے ہیں، لیکن ہم انتہائی ادب کے ساتھ ان کی بات کو رکھ دیں۔ کوئی بات، یِم گٔے سٲنۍ تاج، پرواے چھُنہٕ کینٛہہ، لیکھ چھِنہٕ ژارٕنۍ کینٛہہ۔ احنافن سۭتۍ، گۄڈٕ چھِنہٕ ییٚتہِ احناف، یِم گٔے بیٚیہِ جِگر کھٲنٛٹۍ۔ تُہۍ چھِو یِتھَے پٲٹھۍ اَنان، تُہۍ چھِو ہُمہِ آیہِ احناف، سُہ گوس بہٕ۔ مےٚ چھِ پَتہ کَتہِ نَس کیٛاہ چھُ، حنفیت کیٛاہ چھِ، احنافَن ہُنٛد کیٛاہ چھُ، مسلک کیٛاہ چھُ، اَتھ اندر کیٛاہ، مطلب، ابو حنیفَس نِش چھُ تھوڑا یہِ ناپسنٛد پَہَن۔ رحمت اللہ، پرواے نہٕ کینٛہہ، مجتہد چھِ، تِمن آسہِ ثواب انشاءاللہ، تِمن آسہِ اجر، تِمو کوٚر اجتہاد۔ مگر حدیث چھِ صریح، اتھ پٮ۪ٹھ چھُ عمل تہِ گژھان الحمدللہ، عمل کرن والیو کوٚر عمل تہِ، لیکن ضروٗری چھُنہٕ مسلسل دوٚیمہِ عیٖذ پٮ۪ٹھ کرِ انسان شروع۔ وُنہِ تہِ شوال، چاہے مسلسل یا مٔنٛزۍ مٔنٛزۍ تھٲیِن شےٚ روزٕ شوالٕکۍ، اور زن تھٲے تِم ؤریَس برابر، کیازِ اکھ نیکی چھِ 10 نیکین برابر۔ اکھ رٮ۪تھ گوٚو، اکھ نیکی یۄس چھِ آسان، سُہ چھُ 10 نیکین برابر۔ گوٚو اکھ رٮ۪تھ گوٚو 10 رٮ۪تن برابر۔ اکھ رٮ۪تھ بوٚر الحمدللہ، قبوٗل کٔرِن رۄب، زن تھٲے أسۍ 10 رٮ۪تن۔ وۄنۍ ٲسۍ زٕ رٮ۪تھ، کیازِ 12 رٮ۪تھ چھِ آسان ؤریَس، کِنہٕ 10ٕے چھِس آسان؟ وۄنۍ چھِ زٕ رٮ۪تھ، یِم گٔے یِمے شےٚ، اکھ دۄہ چھُ یِہوٚے 10 دۄہن برابر، 6 چھِکے 36، 6 چھِکے 36۔ اللہ تعالیٰ سُنٛد فضل، اللہ تعالیٰ چھُ اَمہِ علاوٕ فضل پَنُن، عنایت پَنُن کران، لیکن کینٛہہ چیٖز چھِ، کانٛہہ کٲم چھِ کَرٕنۍ اَسہِ، یِم سُنت چھِ ادا کَرٕنۍ۔ یُس یہِ تطوع نفلی روزٕ چھُ، یہِ چھُ انتہٲیی اہم۔ عام طور فرموو نبی اکرم، عام، ہُہ صیامس متعلق نہٕ کینٛہہ، یعنی رمضانس متعلق فرمووُکھ، الصیام جنۃ۔ صیام یعنی روزٕ روزُن، یہِ چھُ اکھ ڈھال۔ روزٕ چھُ ڈھال از نار جہنم۔ بیٚیِس روایتس اندر چھُ، الصیام جنۃ و حصن حصین من النار۔ وۄنۍ چھُنہ اَسہِ بچاوُن پنُن پان از نارِ۔ عام دۄہن اندر روزٕ تھاوُن، روزہ جہنم کی آگ سے بچاؤ کے لیے ڈھال ہے۔ وحصن حصین من النار، اور ایک مضبوط قلعہ ہے۔ ییٚلہِ اِنسانَس پٮ۪ٹھ بمبٲری چھِ گژھان، مےٚ چھُ یاد، 91 منٛز ٲسۍ مدیٖنہ شریٖفَس اندر أسۍ پَران، أمِس کھٔژ نِندٕر، یہِ ؤتھِن گۄڈٕ تھوٚد حظ، جاے تہِ ہیٚکہِ بدلٲوِتھ۔ اَہن سا، روحٲنیت چھِ ٹھیٖک، روح چھُ منٛزٕ، اَتھ چھُ روحَس یِوان سکوٗن اَمہِ سۭتۍ، بِلکُل۔ میون اَبجانَن اوترٕ ووٚنُن، اَصلی چھُ روحَس گژھان سیوٚد ڈوز، یہِ واز چھُ آسان، یہِ چھُ روحَس منٛزٕ لگان، مگر پَرواے چھُنہٕ کینٛہہ۔ اَتھ چھُ وۄتھُن اورٕ یورٕ پَکُن، اگر وضوٗ پیٚیہِ ضوٚرَتھ کَرنٕچ، وضوٗ تہِ کٔرِو۔ أسۍ ٲسۍ مدیٖنَس منٛز حظ، 91چ کَتھ، صدامَن کوٚر حملہٕ حظ، یونیورسٹی گٔے ترٛٮ۪ن رٮ۪تَن بنٛد۔ الجامعہ اسلامیہ، مےٚ چھُ ییٚتنَس عزیٖز اکھ، اوترَے گوٚو یہِ، یہِ گوٚو اور اندر تہٕ ژاو یہِ مدینہ یونیورسٹی۔ اکھ شہرہ آفاق یونیورسٹی دینی، ساروی کھۄتہٕ تھٔز، الحمدللہ۔ پتہٕ ووٚنُکھ اَسہِ، ہے، یہِ چھُ حملہٕ کران، یہِ چھُ میزائل لاگان یور، داغان، تہٕ ریاضس پٮ۪ٹھ تہِ پیوٚو۔ ریاض چھِ یونیورسٹی، ہو سکتا ہے یور تہِ ما یی تۄہہِ۔ تَتہِ اوس لیکھِتھ تَتِنَس، قلعہٕ چھُ بۄن کُن، انڈرگراوُنڈ ٲسۍ کینٛہہ جایہِ تِمو تھٲومٕژ، اَپٲرۍ ییٖزیو۔ ییٚمہِ ساتہٕ سارن بَجہِ، ییٚمہِ ساتہٕ ہارن گژھِ، سارن بَجہِ، اَتی آسہِ۔ اَسہِ ٲسۍ 3 رٮ۪تَن وَلہ یِتھَے پٲٹھۍ پَرنہٕ روٚستُے۔ یہِ اوس خلیجی بحران، 91چ کَتھ۔ أڑۍ نوجوان چھِنہٕ، تِم آسَن نہٕ زامٕتۍ۔ أسۍ ٲسۍ گژھان بعضے تَتھ منٛز۔ یہِ چھُ قلعہٕ اِنسان بچاوان۔ قلعہٕ چھُ یِوان اَمہِ خٲطرٕ بناونہٕ تاکہِ اِنسان بچایہِ ییٚمہِ ساتہٕ تٔمِس پٮ۪ٹھ کانٛہہ مُصیٖبت یا حملہٕ۔ روزٕ چھُ جہنم نِش اکھ مضبوٗط قلعہٕ، جہنم کے بچاو، جہنم نِش بچنہٕ خٲطرٕ اکھ بہتریٖن پناہ گاہ۔ یہِ آسہِ تۄہہِ گوٚمُت محسوٗس، واللہ، روزدر ییٚلہِ روزان چھُ اِنسان، واریاہ چیٖز چھِ گژھان، الحمدللہ، کیفیات، اکھ شعوٗر چھُ پٲدٕ گژھان۔ مگر یہِ چھُنہٕ صرف رمضانس سۭتۍ تعلق تھاوان کینٛہہ۔ فرمووُکھ، "الصيام جنة يستجن بها العبد من النار"۔ روزہ ایک ڈھال ہے جس سے انسان جہنم سے اپنا بچاؤ کرتا ہے۔ جہنم نِش بچاو کرنہٕ خٲطرٕ۔ صحیح مسلمس اندر چھِ حدیث، رمضان یوت نہٕ کینٛہہ۔ صحیح مسلمس اندر حدیث۔ اور ابو سعید خدری، مےٚ وُچھ پانہٕ قبر مبارک ابو سعید خدریَن رضی اللہ تعالیٰ عنہ بقیعس منٛز۔ ییٚمہِ ساتہٕ اَسہِ گٔیے 90، تَمہِ ساتہٕ اوس پرون مدینہ، پرٲنۍ حالات، تَمہِ ساتہٕ اوس نہٕ موبایل شوبایل، تَمہِ ساتہٕ اوس، مٲنۍ تو تُہۍ، آز چھُ ڈِجِٹل، تَمہِ ساتہٕ اوس مینوَل یِتھَے پٲٹھۍ پَکان۔ أسۍ ٲسۍ وٕچھان، مےٚ وٕچھ پانہٕ ابو سعید خدری رضی اللہ تعالیٰ سٕنٛز قبر مبارک۔ یہِ چھُ اکھ سُہ صحابی یُس واریاہ احادیث روایت چھُ کران۔ یہِ چھُ بقیعس اندر دفن حض۔ یہِ کران روایت کہِ فرمو رسول کریم صلی اللہ علیہ وسلم، "ما من عبد يصوم يوما في سبيل الله إلا باعد الله بذلك اليوم وجهه عن النار 70 خريفا"۔ یُس اللہ تعالیٰ سٕنٛدِ خٲطرٕ، اتھ چھُ آمُت اورے، فی سبیل اللہ۔ اَسہِ چھُ یُتُے توٚرمُت فِکرِ، فی سبیل اللہ گوٚو دے دو بابا، دو بابا کچھ فی سبیل اللہ۔ اور روزہ بھی فی سبیل اللہ رکھنا ہے۔ ہم کہاں روزہ فی سبیل اللہ رکھتے ہیں؟ مطلب گوٚو، أڑۍ چھِ تھاوان، مےٚ حض کھیوٚو سحر، کھیوٚو سحر، یہِ فاقہٕ۔ کَتھ اوس یہِ وَنُن؟ انا للہ۔ یُس تہِ بندٕ اکھ دۄہ بَرِ یا اکھ دۄہ تھایہِ روزٕ فی سبیل اللہ، وۄنۍ کتھ ٲس ضروٗرت اتہِ وننٕچ فی سبیل اللہ ہٕچ؟ امیُک مطلب گوٚو سٲری چھِنہٕ فی سبیل اللہ، أڑۍ چھِ آسان فاقہٕ دِوان، ڈایٹ پلان۔ فی سبیل اللہ۔ اللہ تعالیٰ چھُ 70 ؤری تٔمِس، 70 سال کی مسافت جو ہے اس کے برابر اس کے چہرے کو جہنم سے دور۔ 70 ؤری مسافت کھۄتہٕ زیادٕ مسافت نِش چھُ تٔمِس اللہ تعالیٰ دوٗر تھاوان از نارِ۔ اکھ دۄہ بوٚرُن، چھُکھ شےٚ دۄہ بران، الحمدللہ۔ بیٚیہِ تہِ برکھ، بیٚیہِ تہِ برکھ انشاءاللہ۔ معموٗل مدیٖنس منٛز، مکس منٛز، الحمدللہ، یہِ عزیٖز گواہ۔ باقی تتہِ چھُ الحمدللہ حرمینس اندر آسان پرٛٮ۪تھ ژٔنٛدٕروار، پرٛٮ۪تھ برٛٮ۪سوار اصل پٲٹھۍ دسترخوان یِوان۔ مسلمان مومن، اسہِ کوٚر الوداع، وۄنۍ روزو نہٕ فاقہٕ کینٛہہ۔ نہ، اکھ دۄہ وٕچھو اجر کیٛاہ۔ صحیح مسلمس اندر چھِ حدیث۔ یِتھے پٲٹھۍ فرموو نبی اکرم صلی اللہ علیہ وسلم، امام ترمذی انان حدیث اور شیخ البانی حدیثس دِوان صحیح قرار۔ ابو امامہ الباہلی رضی اللہ تعالیٰ عنہ کران روایت، "من صام یوما فی سبیل اللہ"، ییٚمۍ ہسا اکھ دۄہ روزٕ تھوو فی سبیل اللہ، چھُ بڑٕ، بہٕ سَمیوس زبردست اکھ۔ فی سبیل اللہ کتھ اوس ونُن؟ فی سبیل اللہ امہِ موٗجوٗب مےٚ چھُ سحر کھیوٚمُت۔ کیٛازِ دَپان زہر، کیٛازِ دَپان؟ دَپان مےٚ چھُ زہر۔ اَسہِ چھُ صرف تھٮ۪کُن۔ اخلاص چھُے نہٕ کُنہِ منٛز۔ من صام یوما فی سبیل اللہ، اللہ تعالیٰ سٕنٛدِ وَتہِ اندر یِم اکھ دۄہ روزٕ تھوو۔ حالانکہ یہِ چھِ باطنی عبادت، مگر اَتھ اندر تہِ چھُ اخلاص ضروٗرت۔ سُہ گوٚو حرکتو تلہٕ گژھو نہٕ۔ یِم ٲسۍ اسلاف ییٚلہِ روزٕ تھاوہن نا، پتہٕ ٲسۍ ریشس زیادَے پہمتھ متھان یہِ تیٖل حظ، گِنٛڈٕ باسان تتھ۔ بیٛاکھ گژھِ وَنُن، یہِ چھُ، یہِ اوسُم عزیز اوترٕ وَنان، بڑٕ بہتریٖن کتھ، دوٚپُن، اعتکافس اندر ٲسۍ آسان تلاوت قرآن پر کران، تلاوت قرآنس سۭتۍ۔ بیٛاکھ اوسُکھ وٕچھان، تِم ٲسۍ قرآنس پٮ۪ٹھ پلو تھاوان، تاکہِ أمِس بایہِ یہِ چھُ یِتھَے پٲٹھۍ بِہِتھ۔ أسۍ چھِ وَنان، دیکھو، دیکھو ہم کیا کر رہے ہیں۔ مَزٕ لگان۔ اَسہِ چھُنا ییٚتی۔ اَتھ چھُ ییٚتی، یُس چھُنا، یہِ چھُ ییٚتی بس، ییٚتی مُکاو چُکاو چھُ ییٚتی، تور آسہِ نہٕ کِہیٖنۍ۔ کٔرِو پانَے، پانَے کٔرِو وۄنۍ فٲصلہٕ۔ یُس ییٚتی بس، اَمیُک چھُ ییٚتی حظ چُکاو دُکاو۔ تَتہِ آسہِ نہٕ۔ تہِ چھا یَژھان؟ کِہیٖنۍ۔ فرمووُکھ، اکھ دۄہ بوٚرُن، اللہ تعالیٰ چھُ، جعل اللہ بینہ و بین النار خندقا، اللہ تعالیٰ تٔمِس تہٕ جہنمس درمیان اکھ خندق، اکھ سُرنگ، خندق چھِ ونان سُرنگ، سُرنگ چھُ رب العالمین بناوان، تیٖژاہ بٔڑ سُرنگ، کما بین السماء والارض، یوٗتاہ فٲصلہٕ یا یوٗتاہ سپیس گیپ زٔمیٖنَس تہٕ آسمانَس درمیان۔ سبحان اللہ۔ الحمدللہ بچو یہِ، یہِ بچو۔ اللہ تعالیٰ بنٲے یِموٕے منٛز اَسہِ تہِ۔ یِتھَے پٲٹھۍ چھِ رمضان پتہٕ، یِم چھِ رمضان پتہٕ اعمال، یِم اَسہِ بچاوان چھِ از نارِ جہنم۔ فرمووُکھ، اپنے بھائی کی عزت کا دفاع کرنا، اس کی عدم موجودگی میں۔ اکھ عمل چھُ یہِ، اللہ تعالیٰ بچٲیی از نارِ جہنم۔ اگر ژٕ پننِس مسلمان بٲے سُنٛد دفاع کرکھ، تسٕنٛدِ عدم موجودگی منٛز، عدم موجودگی منٛز کانٛہہ چھُ بِہِتھ، چھِ ژور نفر، اَکہِ نفرن ووٚن ماجہِ صٲب چھُ غلط، ووٚنُس، "یوٚکر ژٕ۔" یہِ چھُنہٕ جُرأتٕے اَسہِ۔ ؤکیٖل چھا، مےٚ کۄس پریشٲنی چھِ؟ منٛزٕے چھُ لگان۔ یہِ جُرأت چھا اَسہِ اندر؟ فرمووُکھ، عدم موجودگیَس اندر کُنہِ مجلس منٛز چھُ بِہِتھ اور أمۍ کوٚر منع کہِ أمِس بٲیِس مُتعلِق مہ کر ژٕ کتھٕ۔ اللہ تعالیٰ چھُ تس انسانس آزاد کران از نارِ جہنم۔ حدیثٕکۍ لفظ چھِ یِم، من ذب، ای دافع عن لحم اخیہ بالغیبہ۔ اصلی چھُ یہِ بیٛاکھ یُس غٲبت کرن وول چھُ، یہِ چھُ آسان ماز کھٮ۪وان تٔمۍ سُنٛد۔ یہِ چھُ دَپان، "ہے، ژٕ مہ کھےٚ ماز کینٛہہ، ژٕ نہ چھُے نہٕ ماز کھیوٚن أمۍ سُنٛد۔" مگر یہِ جُرأت چھُے نہٕ اَسہِ۔ اَسہِ چھِ دِوان أمِس کھٮ۪تھ، کھیوٚ، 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 کھیوٚ بیٛاکھ ہٮ۪کو، کھیوٚ بیٛاکھ، کھےٚ زٕ ژور ماز، مۄکلاو زٕ ژور پانٛژھ کھٮ۪تھ۔ مجلسٕے چھِنہٕ گرمان سٲنۍ۔ جو شخص اپنے مسلمان بھائی کی عزت کا دفاع اس کی عدم موجودگی میں کرتا ہے، تو اللہ تبارک و تعالیٰ، کان حقا علی اللہ ان یعتقہ من النار، تو اللہ پر حق ہے کہ روز قیامت اس انسان کو جہنم کی آگ سے آزاد کر دے۔ تٔمِس چھُ رب العالمین آزاد کران از نارِ۔ کٔمِس؟ کٔمِس؟ یُس دفاع کرِ پننہِ بٲے سٕنٛز عزت۔ مسلمان چھُنہ، یُس عزت أمۍ سٕنٛز چھِ واریاہ محترم، یہِ چھِ حرام۔ اکھ دۄہا بنیو عبداللہ ابن عمر رضی اللہ تعالیٰ عنہ، أمِس پیٚٹھ خانہ کعبس پٮ۪ٹھ نظر۔ کتھ خانہ کعبس؟ یُس حظ ہوٚتہِ چھُ۔ تَتھ اَتھ بَنہِ نہٕ۔ یُس حظ ہوٚتہِ چھُ مکس منٛز خانہ کعبہٕ، تَتھ پٮ۪ٹھ پیٚیہِ أمِس نظر۔ ابن عمر پانہٕ صحابی، مول تہِ صحابی رضی اللہ عنہما۔ لفظ چھِ یِمے۔ خانہ کعبس پٮ۪ٹھ ییٚلہِ أمِس نظر پیٚیہِ، أمۍ کیٛاہ ووٚن؟ ووٚنُن، "ما اعظمکی"، یہِ چھُ مؤنث کعبہ، کعبہ چھُ مؤنث کی چھُ یِوان وننہٕ۔ "ما اعظمکی و اعظم حرمتکی"۔ او تہِ خانہ کعبہ، چٲنۍ عظمت أسۍ کیٛاہ وَنُن؟ تیری عظمت کیا کہنا؟ تیری عظمت کا کیا کہنا؟ چٲنۍ حرمتٕچ، چٲنۍ عزتُک کیٛاہ وَنُن؟ چھُکھ عزت واجِنۍ، کٲشِر پٲٹھۍ، عربی پٲٹھۍ حظ، یعنی عزت وول گرٕ چھُ۔ چھُکھ محترم گرٕ، اَتھ منٛز چھُنہٕ کانٛہہ شک۔ والمؤمن اعظم حرمة عند الله منك، مگر مسلمان سٕنٛز عزت تہٕ آبروٗ چھِ چانہِ عزت کھۄتہٕ زیادٕ۔ سبحان اللہ۔ وۄنۍ کۭتۍ لٹہِ چھِ اَسہِ حملہٕ کران کعبس پٮ۪ٹھ؟ کعبہٕ کھۄتہٕ بل زیادٕ یُس محترم، عزت واجِنۍ، سُہ گوٚو مسلمان سٕنٛز عزت تہٕ آبروٗ۔ یہِ چھُ مجروح یِوان کرنہٕ وٕنکیٚس، تار تار گژھان، وتن پٮ۪ٹھ بِہِتھ سستہٕ سہل آسان، مگر کانٛہہ چھُنہٕ اَتنَس دِفاع کرنہٕ خٲطرٕ۔ یُس دِفاع کرِ، تٔمِس بچایہِ رب العالمین از نار جہنم، تٔمِس کرِ آزاد۔ یہِ چھُ خوشخبری۔ وۄنۍ چھُ یہِ پانس تام اَسہِ کیٛاہ کرُن۔ بنٲیِو جسم اصل پٲٹھۍ، مضبوٗط کٔرِو اَمی موٗجوٗب واللہ، تاکہِ اطاعت کرو۔ ہے، غلط حظ چھُ کران یار، غلط حظ چھُ کران، ژٕ کر بنٛد، کر چٲٹۍ بنٛد، کر دنٛد بنٛد۔ سُہ کرِ ژھۄپہٕ پانہٕ۔ ییٚلہِ خاموش روزو نا، یہِ روزِ ونان، ہے، مولوی صٲب چھُ یِتھ پٲٹھۍ۔ اگر أمِس وننُے چھُ، یہِ ونہِ مےٚ پانس الگ یِتھ۔ ییٚلہِ نصیحت آسہِ کرٕنۍ، تیٚلہِ چھُنہٕ آسان لُکن ٹھیٖک کرٕنۍ۔ نصیحت چھُ حق مسلمان سُنٛد مسلمانس پٮ۪ٹھ۔ ییٚلہِ ہسا نصیحت ضروٗرت پیٚیہِ، نصیحت چھِ حق، مگر نصیحت چھِنہٕ زٔٹ آسان کرٕنۍ، بے عزتی کرٕنۍ۔ نصیحت گوٚو پننہِ جایہِ ونُس بہتریٖن، تتھ منٛز چھُ واریاہ حکمت۔ قولا لینا۔ موسیٰ علیہ الصلوۃ والسلام تہٕ ہارون، بہٕ ونو مٔنٛدی اَتنَس، موسیٰ چھُنہٕ حظ، یہِ اوس اکھ پیغمبر ییٚمۍ سُنٛد ساروی کھۄتہٕ زیادٕ تذکر قرآنس اندر چھُ آمُت۔ ساروی کھۄتہٕ زیادٕ تذکر کٔمۍ سُنٛد چھُ آمُت؟ مگر یُس کانٛہہ چھُنہٕ دُنیاہَس منٛز کانٛہہ سُہ بوے واللہ، یہِ موسیٰ ہن پننِس بٲیِس سۭتۍ خٲر خٲہی کٔر، تہِ چھُنہٕ کوٚرمُت آز تام کٲنٛسہِ۔ موسیٰ ہن ووٚن، میون بوے تہِ بناوُن پیغمبر، یا اللہ۔ بٲیِس سۭتۍ خٲر خٲہی واللہ۔ ساروی کھۄتہٕ بہتریٖن بوے دُنیاہَس اندر موسیٰ علیہ الصلوۃ والسلام، ییٚمۍ پننِس بٲیِس خٲطرٕ یہِ خٲر خٲہی کٔر، ووٚن رب العالمینس کوٚرُن دعا، اے پروردگار، مےٚ چھُے نہٕ کلام تگان زیادٕ کرُن کینٛہہ، فصیح اللسان چھُسے نہٕ بہٕ کینٛہہ، چرب زبٲنی چھُم تگان کانٛہہ چیٖز کر، البتہ میون بوے تہِ بناوُن پیغمبر، میون بوے تہِ بناوُن پیغمبر۔ بٲیِس مُتعلِق ٲسۍزیو خٲر خواہ۔ کُنہِ جایہِ گژھِ کلام، غٲبت گژھِ، عزتس پٮ۪ٹھ گژھِ حملہٕ، اتی کٔرِو دفاع۔ کیٛاہ کٔرِو؟ أمۍ سُنٛد کٔرِو دفاع۔ تُہۍ وٕچھِو اَمِکۍ نتٲیِج۔ کیٛازِ یُس تہِ کانٛہہ عمل آسہِ، یُس فرمومُت آسہِ نبی اکرم صلی اللہ علیہ، اَمِکۍ نتٲیِج وٕچھِو تُہۍ پتہٕ معاشرس اندر کِتھ پٲٹھۍ، انشاءاللہ، معاشرس اندر گژھِ ہا اصلاح کِنہٕ کِہیٖنۍ گژھِ نہٕ۔ نتہٕ چھِ تنہا ما داغ داغ شُد، پنبہ کجا کجا نیم۔ اتھ چھُ گۄڈے نار لوٚگمُت، پتہٕ چھا وُنہِ نارٕے دیُن؟ اتھ چھُ سیٚتھ کرُن، یہِ چھُ سیٚتھ کرُن۔ اتھ چھِ واریاہ خرٲبی ہر اعتبار۔ تہٕ موضوع چھُ جٲری، انشاءاللہ، وہ اعمال جن کے کرنے کی وجہ سے اللہ تعالیٰ ہمیں رمضان کے بعد بھی جہنم سے آزاد کرتا رہتا ہے۔ رب العالمینس منگو، اے پروردگار، سٲنِس حالس پٮ۪ٹھ کر رحم، اے پروردگار، اسہِ تہِ کر آزاد از نار جہنم۔ یِم ییٚتنَس کَتھٕ آیہِ وٕنِس تام یا بہتریٖن کَتھٕ، احادیث، شریعتٕچ کَتھٕ، پروردگار یِمَن پٮ۪ٹھ تہِ عمل کرنُک توفیق۔ اے پروردگار، مُسلمانَن حالَس پٮ۪ٹھ کر رحم، پننہِ رحمت کہِ پاسہٕ مُژراو اَسہِ پٮ۪ٹھ عنایتَن تہٕ برکاتَن تہٕ خیراتَن ہٕنٛدۍ دروازٕ۔ اے پروردگار، اَسہِ تھاو پننِسٕے حفظ و امانَس اندر۔ یا اللہ، اَسہِ بچاو تمام امراضو نِش، آفاتو نِش۔ یہِ چھُ مرض، یُس غٲبت کرٕنۍ، حسد وغیرہ، یہِ چھُ مرض آسان، یہِ چھُ دِلٕچ یِہے بٮ۪مٲرۍ، فی قلوبہم مرض، یہِ چھُ نفاق، یہِ چھُ نفاق، یہِ چھُ ساروی کھۄتہٕ خطرناک۔ پروردگار، یہِ مرض کر اَسہِ نِش دوٗر، اَمہِ مرض نِش کر اَسہِ پروردگار آزاد۔ اے رب العالمین، اَسہِ بناو وفادار۔ پروردگار، اَسہِ بناو پننِس نبی سٕنٛدۍ وفادار۔ اے پروردگار، سٲنۍ غم تہٕ ہم کاس۔ پروردگار، سٲنۍ پریشٲنی کاس۔ بارك الله لي ولكم في القرآن العظيم ونفعني وإياكم بما فيه من الآيات وذكر الحكيم. أقول ما تسمعون وأستغفر الله لي ولكم ولسائر المسلمين من كل ذنب فاستغفروه إنه هو الغفور الرحيم.